السلام علیکم بچو، اوترٕ پٮ۪ٹھ ٲسۍ أسۍ پران سبق کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ آز چھِ وۄنۍ اَمِکۍ سوال کرٕنۍ۔ گۄڈٕنیُک سوال چھُ، جواب لیکھِو۔ وٕچھ سوال نمبر 1، آثارِ قدیٖم کَتھ چھِ وَنان؟ جواب چھُ، پرٛانہِ زمانہٕ چٮ۪ن عمارژن ہٕنٛدۍ یِم پھُٹہٕ پھرٛاٹھ نِشان وٕنہِ تہِ موجوٗد چھِ، یِمن نِشانن چھِ آثارِ قدیٖم وَنان۔ سوال نمبر 2، ہٲروَن یِم ٹٲلہٕ اَتھِ آمژٕ چھِ، تِمن پٮ۪ٹھ کٔژ شکلہٕ چھِ کھٔنِتھ؟ جواب، ہٲروَن اَتھِ آمژٕ ٹٲلن پٮ۪ٹھ چھِ پوشن، جاناوارن تہٕ اِنسانن ہٕنٛز شکلہٕ کھٔنِتھ۔ سوال نمبر 3، ہٲروَن کیٛاہ اوس بُدھ عٲلمو ترٛامہِ پٹٮ۪ن پٮ۪ٹھ کھُننومُت؟ جواب، أکِس بہلہِ پایہِ کانفرنس منٛز یِم بُدھ متٕکۍ اصوٗل نوِ سرٕ مرتب کرنہٕ آے، تِم اصوٗل ٲسۍ کھننٲومٕتۍ بُدھ عٲلمو ہٲروَن ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ۔ سوال نمبر 4، خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ جواب، خانقاہ معلیٰ چھِ سرینگرس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ واقع۔ سوال نمبر 5، صالحہ ماجہِ کیٛاہ کوٚر خانقاہ معلیٰ نوِ سرٕ تعمیٖر کرناونہٕ خٲطرٕ؟ جواب، صالحہ ماجہِ کُن پنُن زیور تہٕ those نداش خانقاہ معلیٰ تعمیٖر کرناونہٕ خٲطرٕ۔ سوال نمبر 6، سرینگرٕچ جامع مسجد منٛز کۭتۍ نفر چھِ اَکہِ ساتہٕ نماز ہٮ۪کان پٔرِتھ؟ جواب، سرینگرٕچ جامع مسجد منٛز چھِ 33,333 نفر اَکے ساتہٕ نماز ہٮ۪کان پٔرِتھ۔ وۄنۍ چھُ سوال نمبر 7، یِمن عنوانن تحت لیکھِو پانٛژھ پانٛژھ جملہٕ۔ نمبر 1، پانڈو لرِ۔ نمبر 2، خانقاہ معلیٰ۔ گۄڈٕنیُک چھُ پانڈو لرِ۔ مارترٛوٚنٛڈ مندرس چھِ عام لوٗکھ پانڈو لرِ ونان۔ پانڈو لٲر چھِ بجن بجن شیٖلن ہٕنٛدۍ بناونہٕ آمٕتۍ، یِمن بجہِ بجہِ شیٖلہٕ کمو زوراوار اِنسانو چھِ اکھ أکِس پٮ۪ٹھ تھٲوِتھ لرِ بنایمژ۔ اِنسان چھِ حٲران۔ پانڈو لٲر چھِ پٹنہٕ نظرِ گژھان۔ پانڈو لرِ چھِ پٔزۍ پٲٹھۍ انجینئرنگ تہٕ وۄستادن ہُنٛد کمال۔ دوٚیِم چھِ خانقاہ معلیٰ۔ خانقاہ معلیٰ چھِ اکھ مشہوٗر خانقاہ۔ یہِ چھِ سرینگرس منٛز زٲنہٕ کٔدلس تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ واقع۔ یہِ خانقاہ گٔیہِ واریاہ پھِرِ نارٕ بُزۍ۔ صالحہ موج ناوٕچ اکھ زنانہِ کوٚر پنُن زیورات تہٕ those نداش کٕنِتھ یہِ خانقاہ بیٚیہِ تعمیٖر۔ اَمِچ عمارت چھِ مربع۔ اَمِچ مسجد چھِ سۄنہٕ میٖلہِ سۭتۍ اوراد تہٕ قرآنِ شریٖف لیکھنہٕ آمُت۔ پتہٕ چھِ سوال نمبر 8، وٲحد ناوٕتۍ تہٕ جمع ناوٕتۍ۔ وٲحد ناوتٮ۪ن چھِ لیکھٕنۍ یورٕ کَنۍ جمع ناوٕتۍ۔ آفت، آفٕژ۔ عمارت، عمارٕژ۔ فطارت، فطارٕژ۔ خصلت، خصلٕژ۔ عظمت، عظمٕژ۔ سوال نمبر 9، خٲلی جایہِ بٔرِو۔ مۄنٛجہِ گوٗلۍ بناون وٲلِس چھِ ڈیش ڈیش ونان۔ مۄنٛجہِ گوٗلۍ بناون وٲلِس چھِ مۄنٛجہِ گوٚر ونان۔ دوٚیِم، ژادر وونن وٲلِس چھِ ڈیش ڈیش ونان۔ ژادر وونن وٲلِس چھِ ووُر ونان۔ ترٛیٚیِم، ٹوپہِ کٲم کرن وٲلِس چھِ ڈیش ڈیش ونان۔ ٹوپہِ کٲم کرن وٲلِس چھِ ٹوپہِ گوٚر ونان۔ ژوٗرِم، قٲلیٖن وونن وٲلِس چھِ ڈیش ڈیش ونان۔ قٲلیٖن وونن وٲلِس چھِ قٲلیٖن باف ونان۔ پوٗنٛژِم، سۄنہٕ وَس بناون وٲلِس چھِ ڈیش ڈیش ونان۔ سۄنہٕ وَس بناون وٲلِس چھِ سۄنُر ونان۔ شیٚیِم، بانن کلاے کرن وٲلِس چھِ ڈیش ڈیش ونان۔ بانن کلاے کرن وٲلِس چھِ کلاے گوٚر ونان۔ سٔتِم، ترٛامہٕ بانہٕ بناون وٲلِس چھِ ڈیش ڈیش ونان۔ ترٛامہٕ بانہٕ بناون وٲلِس چھِ ٹھانٛٹھُر ونان۔ ٲٹھِم، میٚژِو بانہٕ بناون وٲلِس چھِ ڈیش ڈیش ونان۔ میٚژِو بانہٕ بناون وٲلِس چھِ کرٛال ونان۔ نٔیِم، آب سارن وٲلِس چھِ ڈیش ڈیش ونان۔ آب سارن وٲلِس چھِ پانیُر ونان۔ دٔہِم، زیُن ژٹن وٲلِس چھِ ڈیش ڈیش ونان۔ زیُن ژٹن وٲلِس چھِ زِنۍ موٚزوٗر ونان۔ باقی وسلام۔